گۄڈٕ ووٚن مولوی صٲبن دوٚپُن بریلوین نیرِ نہٕ اولیاہن نِش دٔلیٖل کیٚنٛہہ. گۄڈٕ ووٚنُن بریلوین نیرِ نہٕ اولیاہن اتھ اِہنٛدِس بِدتس شِرکت وغیرہ نیرِ نہٕ اولیاہن نِش دٔلیٖل. وۄنۍ ییٚلہِ مےٚ دٔلیٖل دِژ سبحان اللہ, یِم چھِ یِم جوان نیٹس پٮ۪ٹھٕے آسان, یِمن چھِ پتہٕ یِمن یِمن علی شہر سمجھ آمُت جلدی. وۄنۍ ییٚلہِ مےٚ اولیا ہٕنٛدیو عقٲیدو تہٕ کِتابو سۭتۍ ثٲبِت دیُت کٔرِتھ اولیایی کِرام چھِ مدد منٛگنٕکۍ استغاثٕکۍ اولیاہن بڑٮ۪ن بُزرگن قٲیِل اور تِمن چھُ اعتقاد, تِمن چھُ نظریات کہِ اولیاء اللہ چھِ پنٕنٮ۪ن مُریٖدن مددگار. دوٚپُن نہ یِمن چھِ کِتابن گٔمٕژ تبدیٖلی, دیٖن کیاہ چھُ. اوٚتانۍ دوٚپُن اتھ نیرِ نہٕ دٔلیٖل. مےٚ دوٚپُس ساڑ شےٚ ہَتھ ؤری برونٹھ دِژ مےٚ کِتاب حوالہٕ بابہٕ داوود خقی, دَپان میون پیٖر یی مدتس پرٛٮ۪تھ کٲنٛسہِ مُریٖدس ییٚتھس تہِ مُریٖد میٲنِس پیٖرس آز. ییٚلہِ مےٚ دٔلیٖل دِژ وۄنۍ لوگُن بدل فلسہٕ وَنُن. تُہۍ چھِو حظ مےٚ کُن سٲری ہُشارٕے؟ بس یِمن چھُنہٕ کِہینۍ. یِم تہِ آیات بُتن تہٕ کٲفرن مُتعلِق نٲزِل گٔمژٕ چھِ تِمے آیات چھِ یِم اہلِ سُنت وَل جماعتس پٮ۪ٹھ چسپان کران. مگر یہِ تہِ بوٗزِنۍ گژھن بوٗزتھٕے, عبداللہ ابن عمر چھُ یِمنٕے مُتعلِق وَنان, دَپان زٔمیٖنَس پٮ۪ٹھ چھِ بدتریٖن مخلوٗق سۄ جماعت یۄس خارجی جماعت چھِ. بُخاری حدیث, عبداللہ ابن عمر فرماوان, دوٚپمَس خارجی جماعت اَمِچ پہچان کیاہ چھِ؟ دوٚپُن یِم چھِ تِم آیات یِم بُتن مُتعلِق تہٕ کٲفرن مُتعلِق نٲزِل گٔمژٕ چھِ, یِم چھِ تِمے آیات تُلان یِم چھِ مُسلمانن پٮ۪ٹھ یِم چسپان کران. یِہنٛز پہچان چھِ یِہے. تۄہہِ چھا مےٚ کُن سۭتۍ؟ اہن حظ. یِم چھِ وۄنۍ کڑان یِمے آیات, اوترٕ اکھ آز بیاکھ, پگہہ کڑِ یہِ بیاکھ, یہِ کڑِ یِمے آیات. أمِس چھُ پوٗرٕ دِن ثٲبِت کٔرِتھ بہٕ نہ سا چھُس مُسلمان, بہٕ چھُس خارجی. تۄہہِ چھا مےٚ کُن سٲری ہُشارٕے؟ لِہاذا میانیو عزیٖزو, وۄنۍ کَمہِ سۭتۍ چھُ نبی مانُن؟ أسۍ چھا مانان تِتھٕے پٲٹھۍ پٲٹھۍ شاہِ ہمدانن ہیٚچھِن ٲے؟ وَلہٕ وۄنۍ لگاو حظ بیاکھ فتوا شاہِ ہمدانس. شاہِ ہمدان پیمیٖر کبیٖر کیاہ وَنان؟ دَپان قِبلے دِل آفتابے رویوس, دَپان میانہِ دِلُک قِبلہٕ چھُ نبی سُنٛد روے. نمازن ہُنٛد قِبلہٕ کُکُن چھُ مکس کُن, یعنی کعبہٕ چھُ مکس منٛز, أسۍ چھِ اُکنُے پَران نٮ۪ماز. مگر شاہِ ہمدان دَپان نٮ۪مازن چھُ قِبلہٕ مکس کُن, مگر میٲنِس دِلس چھُ قِبلہٕ مدیٖنس کُن. سبحان اللہ, فتوا کوئی ان کے فتوا سے نہیں بچے گا, کوئی نہیں بچے گا, کیونکہ ان کی بنیاد یۄس نجدی شیخ محمد بن عبدالوہاب نجدیَن تُجمٕژ چھِ تحریٖک, ییٚمۍ سٕنٛز بشارت نبی پاکو گۄڈے دِژ, نجدٕ منٛز نیرِ شیطان سُنٛد ہینٛگ یُس دُنیاہَس فِتنہٕ تُلہِ. ییٚلہِ حضوٗرو دُعا کوٚر رۄبا یمنَس برکت, خۄدایا شامَس برکت, اَتہِ ٲسۍ نجدٕکۍ لُکھ بِہِتھ, دوٚپُکھ ٹاٹہِ نبی یِم ٲسۍ سہل صٲب تَمہِ دۄہ, دوٚپُکھ نجدَس کیٛاہ حظ؟ حضوٗرو پھِر بیٚیہِ روے, دوٚپُن خۄدایا یمنَس برکت, شامَس برکت. اَتہِ آیہِ یِم بیٚیہِ, دوٚپُکھ حضرت وَلنا نجدِنا, ہَتہٕ حظ یَتھ نجدَس تہِ کَر دُعا. حضوٗرو دوٚپ بیٚیہِ روے واپَس, خۄدایا یمنَس برکت, شامَس برکت. نجدَس کوٚر نہٕ صحاب صٲبَن ہِنٛدِ منٛگنہٕ باوجوٗد تہِ نبی پاکَن دُعا. دوٚپُن ہُناک کَرنہٕ شیطان, یِمے لفظ چھِ الفاظٕکۍ, دوٚپُن تَتہِ نیرِ شیطان سُنٛد ہینٛگ. سبحان اللہ, ہینٛگ یُس درٛاو ییٚمۍ مکہ تہٕ مدیٖنَس تشدُد کوٚر اور فتوا لگووُن, دوٚپُن یِم نہٕ سانٮ۪ن نظریاتن پیروی کَرن تِم سٲری چھِ مُشرِک, اُن کو قتل کرو اور اُن کی عورتوں کو اپنے اوپر حلال کروایا ہے, یہ ہے اس کی سیاہ تاریخ. اوے دوٚپ مےٚ یِمن نِش بچنہٕ کانٛہہ, کیونکہ یہ شیطان کا سینگ کھڑا ہو گیا ہے. اتھ چھُ نبی دَپان یہِ شیطان سُنٛد ہینٛگ, اَمہِ کی پوت تہٕ پرورد چھِ وۄنۍ برونٛہہ برونٛہہ یِم پَکان. مےٚ کُن چھِ وۄنۍ سٲری ہُشارٕے, بُری بُری بُرا مت سَمجھنا, کیونکہ یہ با یہ بکتے رہیں گے تو ہمیں جواب دینا پڑے گا, یہ بکتے رہیں گے تو ہمیں اپنے عقیدے کا ڈیفنس کرنا پڑے گا. ضرور شاہِ ہمدان کیا ہمیں قبلہ ہے دل آفتابِ